ظہور شاہ کشمیری رحمۃ اللہ تعالیٰ علیہ دپان، یہِ فرماو علامہ اقبال، دپان، شب پیش خدا بگریستم زار، مسلمانا چرا زارند و خوارند، ندا آمی نمی‌دانی ای قوم، دلی دارند محبوبی ندارند۔ دپان اقبال، دپان اکہِ دۄہ ووٚتھُس بہٕ شبِ راتس، یعنی تہجدُک اوس ٹایم، سمجھ چھا یِوان؟ یِم تمام کتھ چھُسو بہٕ تۄہہِ قرآن کہِ حوالہٕ ونان کہِ قرآنس سۭتۍ رشتہٕ تھاونس کوٗتاہ چھُ پروردگارن مرتبہٕ تھوٚومُت، اور قرآنس پرناون والٮ۪ن سۭتۍ محبت تھاوُن، تتھ کوٗتاہ چھُ پروردگارن اجر و عظیم تھوٚومُت۔ سمجھ چھا یِوان؟ علامہ اقبال فرمان، شب پیش خدا بگریستم زار، مسلمانا چرا زارند و خوارند، ندا آمی نمی‌دانی ای قوم، دلی دارند محبوبی ندارند۔ دپان اقبال، تہجدُک اوس اکہِ ساتہٕ ٹایم۔ تُہۍ ما گوٚو بور؟ تہجدُک اوس ٹایم۔ دپان بہٕ ووٚتھُس پاسہِ ٲخرس۔ امہِ پتہٕ چھُس بہٕ پروردگارس کُن یِم پنٕنۍ اتھٕ کھڑا کٔرِتھ رۄبس ونان، رۄبا، مسلمانن چھُنہٕ عزت، مسلمانن چھُنہٕ وقار، مسلمانن چھَنہٕ سربلندی، مسلمانن چھَنہٕ کامیٲبی، مسلمانن چھَنہٕ نصرت میلان۔ دپان بہٕ چھُس پروردگارس یِمے دعا کران، بہٕ چھُس پروردگارس یی ونان رۄبس، رۄبا، مسلمان چھِ ذلیل، مسلمان چھِ رسوٲیی منٛز، مسلمان چھِ پستی منٛز، مسلمانن چھُ وقار، مسلمانن چھِ سربلندی۔ دپان اقبال، بہٕ چھُس رۄبس ونان، رۄبا، یہِ چھِ أسۍ چٲنِس پیغمبر صٲبٕنۍ سۄ اُمت، ییٚمہِ اُمت باپتھ رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدۍ دندانِ مبارک چھِ۔ رۄبا، یا چھے چٲنِس پیغمبر صٲبٕنۍ سۄ اُمت، ییٚمہِ اُمت باپتھ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز بچہِ ہِش کورِ زینب رضی اللہ عنہس، ییٚمِس شِکمہِ مبارکس منٛز بچہِ اوس، پتہٕ لگووس کفارو نیزٕ یٔڈ پٮ۪ٹھ اور سُہ بچہِ آو نٮ۪بر لاینہٕ۔ رۄبا، یہِ چھے چٲنِس پیغمبر صٲبٕنۍ سۄ اُمت، ییٚمہِ اُمت باپتھ رسول اکرم صلی اللہ علیہ وسلمن پنُن اصلی وطن مکۃ المکرمہ پیوٚو ترٛاوُن، مدینہ پیوٚوُکھ تشریف نیُن۔ رۄبا، یہِ چھے چٲنِس پیغمبر صٲبٕنۍ سۄ اُمت، ییٚمہِ اُمت باپتھ حضور طائف نیوٗ تشریف اور طائفس اندر آے حضور صلی اللہ علیہ وسلم لہو لہان کرنہٕ۔ رۄبا، یہِ چھے چٲنِس پیغمبر صٲبٕنۍ سۄ اُمت، ییٚمہِ اُمت باپتھ رسول تاجدار صلی اللہ علیہ وسلمن پننِس شِکمہِ مبارکس پٮ۪ٹھ یٔڈ پٮ۪ٹھ آیہِ کنہِ پیٚیہِ گنڈنہٕ۔ رۄبا، اتھ اُمتس چھِی نہٕ وقار، اتھ اُمتس چھِی نہٕ سربلندی، اتھ اُمتس چھِی نہٕ کامیٲبی۔ دپان اقبال، ندا آمی نمی‌دانی ای قوم۔ دپان اقبال، مےٚ آیہِ ندا، ندا آیہِ مےٚ۔ دپان، اے اقبال، ژےٚ کٕمن لُکن خٲطرٕ چھُے اتھٕ کوٚرمُت کھڑا؟ ژےٚ کٕمن لُکن خٲطرٕ چھُکھ منٛگان؟ یِمنٕے خٲطرٕ چھُکھا منٛگان یِمن مےٚ دِل دِژے؟ یِمن دلے دارند محبوبی ندارند۔ مےٚ دِژے یِمن دِل، مےٚ دِژے یِمن دِل۔ مےٚ دوٚپ، یِم بساون اتھ دِلس اندر خداے تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلم۔ اے اقبال، یِمو روٚٹُے دِل، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک۔ مگر یِمو بسوو اتھ دِلس اندر دُنیہُک محبت، یِمو بسوو اتھ دِلس اندر خاندارٮ۪ن ہُنٛد محبت، شُرٮ۪ن ہُنٛد محبت، بینک بیلنسُک محبت۔ اقبال، یِمن اوس اتھ دِلس اندر قرآنُک محبت بساوُن، یِمن اوس اتھ دِلس اندر خداے سُنٛد محبت بساوُن، یِمن اوس اتھ دِلس اندر خداے تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلم بساوُن۔ یِمو ترٛوو سُہ یَلہٕ۔ دوستو، اسہِ چھُ وٕنکیٚنس بوٚڑ سرمایہِ روومُت۔ أسۍ چھِ دُنیاہس لٔگۍمٕتۍ پتہٕ۔ أسۍ چھِ وَنان، اَسہِ روو دُنیا، دُنیا۔ نہ، اَسہِ چھُ وٕچھُن، اَسہِ کیٛاہ چھُ روومُت۔ دوستو، اَسہِ چھُ خداے روومُت، اَسہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم روومُت، اَسہِ چھُ قرآن پاک روومُت۔ یِم چھِ تِم عظیٖم سرمایہِ سٲنۍ، یِمو عظیٖم سرمایہِ سۭتۍ أسۍ دُنیاہَس اندر تہِ چھِ کامیاب اور ٲخرتَس اندر تہِ چھِ کامیاب۔ نتہٕ کٔرِن اللہ حفاظت۔ اگر اَسہِ ترکِ قرآن کوٚر، اللہ تعالیٰ کٔرِن، تۄہہِ چھُ علامہ اقبال سُنٛد شعر بوٗزمُت کہ وہ زمانے میں معزز تھے مسلمان ہو کر، ہائے ہم خوار ہوئے تارکِ قرآن ہو کر۔ 313 گژھِ دُبارٕ یِنۍ وۄنۍ، کرور ٲسِن مُقابلس منٛز، یہِ دیٖن گژھِ ہا دُبارٕ روشن۔ صُبحن تہٕ تیُتھ ہیوٗ نِڈر جوانو۔ ییٚمہِ ساتہٕ تِم 313 ٲسۍ تَتھ بدرٕ کِس میدانس اندر، مُقابلس منٛز اوس ساسن منٛز لشکر۔ اور راوی کران بیان، مورخ چھِ لیکھان، دپان بدرٕ کِس میدانس منٛز ٲسۍ 300 صحابہٕ صٲب، اور صحابہٕ صٲبن اوس سُہ سایڈ آمُت حصس، ییٚمہِ سایڈٕ نہٕ آبُک نام و نشانٕے اوس۔ خۄشٕک جاے ٲس، پھُچمٕژ تلوار ٲس صحابہ کرامن نِش۔ اور کفارن اوس سُہ سایڈ بدرٕ کِس موقعس پٮ۪ٹھ آمُت حصس، تمہِ سایڈٕ اوس آب۔ سمجھ چھا یِوان؟ اور کفارن اوس ساز و سامان، لیکن پروردگارن کٕمن دِژ کامیٲبی؟ 313۔ کیٛاہ اوس تِمن نِش؟ دوستو، ان کے پاس خداے اوس تِمن نِش۔ خداے تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلم اوس تِمن نِش۔ آز چھِ مسلمان کروڑن منٛز، سمجھ چھا یِوان؟ مگر تیٚلہِ تہِ کتھ منٛز چھِ؟ غلٲمی ہٕنٛز زنجیٖر منٛز چھِ پھٔسِتھ۔ یتھ قومس تہِ چھِ وٲحد اکھ وتھ، یۄس وٕنکیٚنس اسہِ پٮ۪ٹھ، یۄس وٕنکیٚنس اسہِ ذہنی غلٲمی چھےٚ نا ییٚتہِ چلان، امہِ منٛز نیرنہٕ خٲطرٕ چھِ اسہِ اکھ وتھ، سُہ چھِ قرآنٕچ وتھ، دوستو۔ اگر نہٕ أسۍ قرآنِ پاکٕچ دامان روٚٹ، اگر نہٕ أسۍ قرآنِ پاکٕچ وَتھ رٔٹ، اللہ کٔرِن حفاظت، اَسہِ سۭتۍ ہٮ۪کن خطرناک مسٲیِل مُشکِلات یِتھ۔ تُہۍ چھِو وٕنکیٚنَس مُسلمانَن پٮ۪ٹھ کۭتیٛاہ حالات چھِ وٕنکیٚنَس؟ چھا کِنہٕ نہ؟ تُہۍ تہِ ترٛٲیِو پننہِ بیبہِ نظر، بہٕ تہِ ترٛاوٕ پننہِ بیبہِ نظر، کۭتیٛاہ حالات چھِ مُسلمانَن پٮ۪ٹھ۔ مگر اَسہِ پھُٹ کمر، دِل پھُٹ نہٕ اَسہِ آز تام۔ کمر چھِ اَسہِ پھُٹان، مگر دِل چھُنہٕ پھُٹان۔ اَسہِ منٛز ووٚتھا کانٛہہ رٲتھ کیُتھ، پتہٕ بِچھووُن جاے نماز، پتہٕ دوٚپُن پروردگارس، پروردگارا، مُسلمانن چھِنہٕ عزت، مُسلمانن نہٕ کانٛہہ وقار۔ سانہِ مسجد آیہِ مسمار کرنہٕ، سانٮ۪ن یِمن بُزرگن آو مُلہٕ ریش کڑنہٕ، سمجھ چھا یِوان؟ یِمن سفید ریش والٮ۪ن بُزرگن پروردگار ونان، ییٚمہِ ساتہٕ تُہۍ اتھٕ تھوٚد چھِو تُلان، مےٚ چھُ انصاف تُہُنٛد گژھان، مےٚ چھُ حیا تُہُنٛد گژھان۔ یِمن بُزرگن آو ریش کڑنہٕ مُلہٕ، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن، تِم آیہِ سرِ عام رسوا تہٕ ذلیل کرنہٕ۔ سۄ چھنہٕ کانٛہہ تہِ جاے وٕنکیٚنس ییٚتٮ۪ن نہٕ سانٮ۪ن جوانن اوس خوٗن پتھر ترٛوومُت۔ دوستو، أسۍ سٲری چھِ یژھان أسۍ گژھو یہِ مُصیٖبت منٛز نیرٕنۍ، چھا نا یژھان؟ سٲری چھِ یژھان یہِ مُصیٖبت منٛز گژھو أسۍ نیرٕنۍ۔ سٲری چھِ یژھان سانٮ۪ن زندگین گژھِ پروردگار بہار اَنُن۔ سٲری چھِ یژھان۔